گوٚو جہاں تازٕ برۄخسارے رسولِ عربی، روٚٹ گُلو مُشک زِ گُفتارے رسولِ عربی۔ ناظریٖن، یہِ نعتِ شریٖف چھُ مرحوٗم عزیز اللہ حقانی صٲبن لیوٚکھمُت۔ سٲنۍ گۄنماتھ سیریز منٛز چھُ اسہِ آز أمۍ سُنٛدُے انتخاب کوٚرمُت۔ مگر یاد دہٲنی چھم کرناوٕنۍ زِ پوسٹ لایک تہٕ شیئر کرُن یہِ نہٕ مٔشِتھ گژھِ۔ عزیز اللہ حقانی چھُ 1854 عیسویس منٛز شہرِ سرینگرٕ أکِس پٔرمٕتِس لیکھمٕتِس پِرٕ گرس منٛز زامُت۔ گۄڈٕ اوس نرپرستان روزان تہٕ پتہٕ بٹوارِ۔ تٔمۍ چھِ گُجرات، بمبے، صوبے سرحد، دِلہِ، لداخ، یارکند، کشتواڑ علاقن ہُنٛد دورٕ تہِ کوٚرمُت تہٕ 75 وُہُر چھُ 1927 عیسویس منٛز رحمتِ حق سپُدمُت۔ تٔمۍ چھِ کٲشرِس منٛز نعتِ شریٖف، غزل، مثنوی تہٕ وژن ؤنۍمٕتۍ۔ فارسیَس پٮ۪ٹھ چھِ تٔمِس سٮ۪ٹھاہ دستگاہ اوسمُت۔ فارسی پٲٹھۍ چھُن نثر تہِ لیوٗکھمُت تہٕ تَمہِ علاوٕ تاریخِ عالم تہٕ دیوانِ حقانی لیوٗکھمُت۔ تاریخِ عالم چھِ واریاہن حصن منٛز تقسیٖم تہٕ ہر حصہٕ چھُ الگ الگ دور تہٕ الگ الگ خطن ہٕنٛدِس توٲریٖخس سۭتۍ تعلق تھاوان۔ اَمہِ علاوٕ چھِ سہلاب تہٕ نارن ہٕنٛدٮ۪ن واقعاتن پٮ۪ٹھ تہِ تٔمۍ شعر ؤنۍمٕتۍ۔ 20مہِ صدی ہٕنٛدۍ گۄڈٕنِکۍ 20 ؤری چھِ تٔمۍ تاریخِ عالم لیکھنس منٛز لٲگۍمٕتۍ۔ درجن کھنٛڈ مثنوی چھَن کٲشرِس منٛز لیچھمٕژ، یِمن منٛز قصے بے نظیر، گُلبنِ عشق، مہروئے گُل اندام، چندر بدن، گلدستۂ بے نظیر، چراغِ محفل، روضۃ الشہداء شٲمِل چھِ۔ مرحوٗم ناجی منور تہٕ پروفیسر شفیع شوق صٲب چھِ کٲشرِ ادبُک توٲریٖخس منٛز مولانا مبارک شاہ فطرت سٕنٛدِ حوالہٕ ونان زِ حقانی سٕنٛزٕ کینٛہہ مثنوی چھےٚ وُنہِ تہِ چھپنَے۔ یِمہٕ چھےٚ سہلاب نامہٕ، آتش نامہٕ، بہار نامہٕ، درویش نامہٕ تہٕ شہار آشوب۔ حقانی چھُ زوٗد گوٚو شٲعر اوسمُت۔ اگرچہِ تٔمۍ سٮ۪ٹھاہ زیادٕ مثنوی ونِمژٕ چھےٚ، مگر فنی لحاظہٕ چھُ تُہُنٛد غزل سٮ۪ٹھاہ نُندٕ بون۔ کینٛہہ نموٗنہٕ وٕچھِو۔ لٔجِس داوس پرٛژھُم واوس تہٕ کاوس، مےٚ گوٚو بس، بس ژٕ کس مٲیِل نگارو۔ اغٲفِل خۄردٕ سالے کیٛاہ چھُ مولوٗم، چھُ تیٖرے عشق یُتھ قٲتِل نگارو۔ روے از نقاب بٲوِتھ، آتش بہ شمع ترٲوِتھ، پروانہٕ دیاوٕ نٲیِتھ، نارس نرے مبارک۔ حقانین چھِ وژن تہِ ؤنۍمٕتۍ تہٕ نعتِ شریٖف تہِ، مگر نعت چھِن اعلیٰ پایِکۍ لیکھمٕتۍ۔